وقال النبي صلى الله عليه وسلم: يا أيها الناس، توبوا إلى الله، فإني أتوب إلى الله في اليوم 100 مرة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا فإنك خير الراحمين. اللهم اغفر لنا فإنك خير الغافرين. اللهم ارزقنا فإنك خير الرازقين. اللهم اشفنا فإنك خير الشافين. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم آتنا خير الدنيا وخير الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم نبينا محمد وآله وصحبه أجمعين. آمين. کٔر مےٚ حٲصِل روسیٲہی، یا الٰہی عفو کر۔ کٔر مےٚ حٲصِل روسیٲہی، یا الٰہی عفو کر۔ عمرٲوٕم در تبٲہی، یا الٰہی عفو کر۔ عمرٲوٕم در تبٲہی، یا الٰہی عفو کر۔ لول روٗدُس کارِ بدنٕے، زورور شیطان وۄنۍ گوٚو۔ لول روٗدُس کارِ بدنٕے، زورور شیطان مےٚ گوٚو۔ درگۄناہ گٔے سال و مٲہی، یا الٰہی عفو کر۔ درگۄناہ گٔے سال و مٲہی، یا الٰہی عفو کر۔ عمر رٲوُم در تبٲہی، یا الٰہی عفو کر۔ کر مےٚ حٲصِل روسیٲہی، یا الٰہی عفو کر۔ نَے پشیمان زاپہٕ سپدُس، نَے مےٚ زانٛہہ توبہٕ کوٚرُم۔ نَے پشیمان زاپہٕ سپدُس، نَے مےٚ زانٛہہ توبہٕ کوٚرُم۔ نَے دوٚپُم زانٛہہ یا الٰہی، یا الٰہی عفو کر۔ نَے دوٚپُم زانٛہہ یا الٰہی، یا الٰہی عفو کر۔ عمر رٲوُم در تبٲہی، یا الٰہی عفو کر۔ کر مےٚ حٲصِل روسیٲہی، یا الٰہی عفو کر۔ رۄبا عمر سورُے گۄناہ کٔری کٔری، سیاہ موے وۄنۍ چھیٚتیوم۔ رۄبا عمر گۄناہ کٔری کٔری، سیاہ موے وۄنۍ چھیٚتیوم۔ کتھ جوٲنی گٔے تبٲہی، یا الٰہی عفو کر۔ کتھ جوٲنی گٔے تبٲہی، یا الٰہی عفو کر۔ عمر رٲوُم در تبٲہی، یا الٰہی عفو کر۔ رۄبا کیٛاہ گژھی کم، تُل قلم لیکھ تم شقیس از سعید۔ کیٛاہ گژھی کم، تُل قلم لیکھ تم شقیس از سعید۔ بوزتم یِم آہ و زٲری، یا الٰہی عفو کر۔ بوزتم یِم آہ و زٲری، یا الٰہی عفو کر۔ عمر رٲوُم در تبٲہی، یا الٰہی عفو کر۔ کر مےٚ حٲصِل روسیٲہی، یا الٰہی عفو کر۔ عالمس اندر مےٚ ہیوٗ بدکار کانٛہہ چھُنہٕ بیٚیہِ، اے خدا۔ عالمس اندر مےٚ ہیوٗ بدکار کانٛہہ چھُنہٕ بیٚیہِ، اے خدا۔ کٲنٛسہِ چھَنہٕ یِژھ روسیٲہی، یا الٰہی عفو کر۔ کٲنٛسہِ چھَنہٕ یِژھ روسیٲہی، یا الٰہی عفو کر۔ عمر راوُم در تباہی، یا الٰہی عفو کر۔ کر مےٚ حٲصِل روسیٲہی، یا الٰہی عفو کر۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس اللہ بزرگ و برتر سٕنٛدِس ذاتِ اقدسس حق۔ درود و سلام، درود و رحمت، درود و عظمت سارنٕے انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختلف اطراف و اکنافو پٮ۪ٹھ چھِ مسلمان اللہ تعالیٰ سٕنٛدِس دربارس اندر 25مِس شبس اندر حٲضِر، پنٕنۍ پنٕنۍ مسائل، مصائب تہٕ مشکلات ہٮ۪تھ، پنٕنۍ پنٕنۍ حاجات ہٮ۪تھ، پنٕنۍ پنٕنۍ معاملات ہٮ۪تھ اللہ بزرگ و برتر سٕنٛدِ دربار پُروۄمید۔ ربن کوٚر اعلان حدیث قدسی یس اندر، فرمووُکھ، "انا عند ظن عبدی بی"، بہٕ رب چھُس پننِس بندس سۭتۍ تٔمۍ سٕنٛدِ ظنہٕ مطابق۔ اسہِ گژھِ اُمید آسٕنۍ پننِس معبودِ برحق سٕنٛز، یور یِنہٕ والٮ۪ن، گرِ بوزن والٮ۪ن، ییٚتہِ شب کرن والٮ۪ن، باقٕے مقاماتن پٮ۪ٹھ قیام اللیل کرن والٮ۪ن، اسہِ گژھِ اُمید آسٕنۍ، سانہِ نایہِ دی ضروٗر تار پروردگار، سانٮ۪ن تمام مسٲیلن کرِ اندٕ بوٚر پروردگار، سانٮ۪ن بیمارن کرِ شفایہِ کاملہ، سٲنۍ حاجات کرِ روا، سٲنِس قرضس کرِ نکھوت، سانٮ۪ن گۄنہن کرِ مغفرت، اسہِ کرِ ماہِ رمضان کِس شفاعتس اُمیدوار، برکتس اُمیدوار، عظمتس اُمیدوار، اسہِ کرِ شبِ قدرِ ہٕنٛدِس شبس اُمیدوار۔ آمین یا رب العالمین۔ اسہِ آو وننہٕ، "ادعوا اللہ وانتم موقنون بالاجابہ"۔ اے مسلمانو، اے رب سٕنٛدِ دربار منگن والیو، اے سٲیِل بنن والیو، اے فقیٖر بٔنِتھ رب سٕنٛدِ دربار یِنہٕ والیو، "ادعوا اللہ وانتم موقنون بالاجابہ"۔ ربس ٲسۍزیو دعا منگان ییٚمہِ عقیدٕ، ییٚمہِ اعتقاد، ییٚمہِ اُمید۔ رب العالمین سٕنٛدِ دربار ٲسۍزیو دعا کران ییٚمہِ پژھِ، ضروٗر کرِ میون دعا قبوٗل پروردگار، ضروٗر تھایہِ میٲنِس آلوس اجابت پروردگار، ضروٗر کرِ میٲنۍ مسلہٕ حل پروردگار۔ آمین یا رب العالمین۔ أسۍ چھِ پنُن آرام ترٲوِتھ آمٕتۍ، أسۍ چھِ پنٕنۍ گرٕ بار ترٲوِتھ آمٕتۍ، أسۍ چھِ پنٕنۍ علاقہٕ ترٲومٕتۍ آمٕتۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ مسند احمدُک حدیث مبارک چھُ، "من ترک شیئا للہ عوضہ اللہ خیرا منہ"، یُس کانٛہہ چیٖز ترٛایہِ رۄب رٲضۍ کرنہٕ خٲطرٕ، کانٛہہ تہِ چیٖز، آرام ٲسِن، دُنیٲیی معاملات ٲسِن، کانٛہہ تہِ چیٖز کرِ قۄربان رۄب سٕنٛدِ رضا خٲطرٕ، امیُک بہتریٖن بدلہٕ دِیَس، امیُک بہتریٖن معاوضہٕ دِیَس پروردگار۔ یُس شبِ قدرِ اندر بیدار روزن، أمِس کیٛاہ بدلہٕ؟ أمِس کیٛاہ خوشخبری؟ من قام فی لیلة القدر، ییٚمۍ ماہِ رمضان چٮ۪ن طاق رٲژن اندر شبِ قدرِ اندر پنُن پان کوٚر قیامس اندر پیش۔ زیادٕ گژھِ قیام کرُن، وعظ و تبلیغ گژھِ، اگر نصیحتن آسہِ کانٛہہ پرواے چھُنہٕ، مگر امیُک گژھِ نہٕ زیادٕ تھاوُن رواج کینٛہہ۔ اصل چھُ مراد قیام اللیل۔ فرمووُکھ، ییٚمۍ طاق رٲژن اندر قیام کوٚر اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ، زٕ چیٖز گژھنس سۭتۍ آسٕنۍ، ایمانا و احتسابا۔ ایمان دٔپِتھ گوٚو، یہِ چھُ حُکم رب العالمین سُنٛد، یہِ چھِ تعلیٖم محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ راوی کرن بیان، راوی چھِ چٲنۍ تہٕ میٲنۍ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ فرماوان، یُتھُے ٲخری عشرٕ اوس دٲخل گژھان، ؤلِو بہٕ ونہو کیٛاہ اوس پنُن کردار مبارک کران پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخری عشرس اندر ٲسۍ شد مئزرہ و احیا لیلہ و ایقظ اہلہ۔ ہُل ٲسۍ گنڈان، کمر بستہٕ ٲسۍ سپدان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دہوٕنی رٲژن ٲسۍ بیدار روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے یوت ٲسۍ نہٕ بیدار روزان، پننِس عیالس تہِ ٲسۍ بیدار تھاوان نبی رحمت صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالیٰ عنہَن کوٚر بیان، اگر مےٚ شبِ قدر ہٲو پروردگارن، اگر مےٚ شبِ قدرِ اندر بیدار روزنُک توفیق دیُت پروردگارن، مےٚ ؤنۍتو بہٕ کُس دُعا آسہٕ منگان یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس عائشہ رضی اللہ تعالیٰ عنہا، ییٚلہِ شبِ قدرِ اندر پروردگار بیدار روزنُک کرِ کٲنٛسہِ توفیق عطا، سُہ گژھِ یِمو الفاظو منٛگ منٛگ کرُن رب العالمین سٕنٛدِ دربار۔ الفاظ مبارک تہِ دِتۍ اورے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اللهم إنك عفو تحب العفو فاعف عنا، اللهم إنك عفو تحب العفو فاعف عنا۔ معنی گوٚو، اے سانہِ معبودِ برحق، ژےٚ چھی واریاہ اسماء مبارک، ژےٚ چھی رٕتۍ صفات مبارک، یِمن منٛز چھُ اکھ عفو تہِ چون صفت مبارک۔ ژےٚ چھی درگُزر کرُن پسند۔ أسۍ سٲری آمٕتۍ مختلف علاقو پٮ۪ٹھ، أسۍ سٲری آمٕتۍ مختلف جمٲژن اندر، أسۍ سٲری آمٕتۍ مختلف قافلن اندر، أسۍ سٲری آمٕتۍ مختلف اطراف و اکنافو پٮ۪ٹھ۔ اسہِ چھُ امید ژےٚ چھُے عفو کرُن صفت، ژےٚ چھُے درگُزر کرُن پسند۔ یتھ سٲرسٕے جماعتس کرکھ ژٕ از پننِس درگُزرس اندر جاے، پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس برکتس اندر جاے۔ آمین۔ ییٚتہِ چھے جوانن ہٕنٛز کثرت، یِمن چھِ نِندرِ ہُنٛد غلبہٕ۔ عرشہِ والہِ یِمو کوٚر چٲنۍ رضامندی حٲصِل کرنہٕ خٲطرٕ پنُن آرام ترک۔ چٲنۍ نبی صلی اللہ علیہ وسلمن بوزنٲے خوشخبری، فرمووُکھ، یُس آرام، یُس کانٛہہ تہِ چیٖز قربان کرِ رۄبہٕ سٕنٛدِ رضا خٲطرٕ، عوضہ اللہ خیرا منہ، بہترین بدلہٕ دِیس امہِ کھۄتہٕ پروردگار۔ اما بیدار روزنس کیٛاہ بدلہٕ دی پروردگار؟ فرمو، غفر لہ ما تقدم من ذنبہ۔ از بیدار روزن والیو، 23مِس منٛز بیدار روزن والیو، 21مِس منٛز بیدار روزن والیو، یِنہٕ والٮ۪ن دۄن شبن منٛز شبِ بیدٲری پیش کرن والیو، غفر لہ ما تقدم من ذنبہ۔ اولادِ آدم آسنہٕ کِنۍ چھِو خطا کار، گۄناہ گار، ونن وٲلۍ تہِ خطا کار، بوزن وٲلۍ تہِ خطا کار۔ کیازِ فرمو، کل بنی آدم خطاء و خیر الخاطئین التوابون۔ موٗد، یُتھ نہٕ کٲنٛسہِ خیال مےٚ چھُنہٕ گوٚمُت غلط، ونن وٲلِس تہِ گوٚمُت غلط، بوزن والٮ۪ن تہِ گوٚمُت غلط۔ فرمووُکھ، آدم صٲبُن پرٛٮ۪تھ کانٛہہ اولاد چھُ خطا کار۔ غلط گژھن اکہِ نتہٕ بیٚیہِ طریٖقہٕ، مگر فرمووُکھ، بہتریٖن گۄناہ گار گوٚو سُہ، بہتریٖن خطا کار گوٚو سُہ، یُس توبہ آسہِ کران در دربارِ حضرت اللہ، یُس معٲفی آسہِ منگان در دربارِ حضرت اللہ۔ اللہ اکبر۔ فرمووُکھ، یُس یِمن رٲژن اندر روزِ بیدار، یُس یتھ عشرس اندر روزِ بیدار، غفر له ما تقدم من ذنبه، یِم پٔتمٮ۪ن ایامن اندر، پٔتمٮ۪ن ؤرین اندر، پٔتمہِ دۄہلہِ اندر تہٕ روتلہِ اندر چھِس گۄناہ گٔمٕتۍ، تِم سٲری گۄناہ کرٮ۪س معاف پروردگار۔ رۄبا، از کر یتھ جماعتس پنُن مغفرت عطا، از کر سانٮ۪ن کبیرہ گۄناہن مغفرت، از کر سانٮ۪ن صغیرہ گۄناہن مغفرت، از کر سانٮ۪ن دٲنِستہٕ گۄناہن مغفرت، از کر سانٮ۪ن نادٲنِستہٕ گۄناہن مغفرت، از کر سانٮ۪ن بڑٮ۪ن گۄناہن مغفرت، از کر سانٮ۪ن لۄکٹٮ۪ن گۄناہن مغفرت۔ آمین یا رب العالمین۔ ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم، ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم، سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم، سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم، سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م مِنت، سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م مِنت، بشارت رحمتٕچ از باغِ جنت، بشارت رحمتٕچ از باغِ جنت۔ نکیر و منکرن ہٕنٛدِس جوابس، نکیر و منکرن ہٕنٛدِس جوابس، تھاوُم ثٲبت قدم قول و قرارس، تھاوُم ثٲبت قدم قول و قرارس، نصیبا کوثرُک کٔرزٮ۪م مُدُر آب، نصیبا کوثرُک کٔرزٮ۪م مُدُر آب، وُچھن خیر الورا باجملہ اصحاب، وُچھن خیر الورا باجملہ اصحاب۔ خداوندا فدا سپدے بہٕ ناوس، خداوندا فدا سپدے بہٕ ناوس، دۄہس راتس مےٚ چھُم دیٖدارُک ہاوس، دۄہس راتس مےٚ چھُم دیٖدارُک ہاوس۔ گۄڈٕنیُک وعدٕ، مغفرت کرِ بیدار روزن وٲلِس پروردگار۔ مغفرتس سۭتۍ سۭتۍ دُنیٲوی حاجات، دُنیٲوی مسٲیِل، دُنیٲوی معاملات، یِم تہِ کرٮ۪س اندٕ بوٚر پروردگار۔ تاریخِ عرب چھِ گواہ، گوٚبرۍ میٲنۍ تھاوان یاد۔ دپان شخص اوس، یہِ اوس سٮ۪ٹھاہ دوڑ دھوپ کران، مےٚ گوٚژھ رِزقس کرُن برکت پروردگار۔ از کر نڑِ مزوٗرن یٲری، از کر زمیٖندارن یٲری، از کر عیال بارن یٲری، از کر ونن والٮ۪ن تہٕ بوزن والٮ۪ن یٲری۔ عرشہِ والہِ اعظم تھاو پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ از کر سانٮ۪ن نڑِ مزوٗرن یٲری، از کر سارنٕے مُلٲزِم پیشن یٲری، از کر سارنٕے زمیٖندارن یٲری، از کر سارنٕے نان گارن یٲری، از کر کثرت عیال بارن پنٕنۍ یٲری، از کر تٲجر پیشن پنٕنۍ یٲری، یِم بہٕ زانکھ تِمن کر پنٕنۍ یٲری، یِم نہٕ زانکھ تِمن کر پنٕنۍ یٲری، یِم میٲنۍ گوٚبرۍ بے روزگار یِمن کرُتھ روزگار عطا، یِمن کر حلال روزی عطا۔ آمین یا رب العالمین۔ یہِ اوس سٮ۪ٹھاہ کوٗشِش کران، میٲنِس تجارتس گوٚژھ برکت کرُن پروردگار۔ اسہِ آو وننہٕ تجارت کٔرِو، تجارت کِتھ پٲٹھۍ کٔرِو تجارت؟ تتہِ آو وننہٕ التاجر الصدوق والامین۔ ییٚلہِ تاجر آسہِ پٔزیور، ییٚلہِ تاجر آسہِ امانت دار، تجارت گژھِ کرُن۔ مسلمانس چھُ وننہٕ آمُت، یُتھ نہٕ ژٕ آسکھ پنُن پان بیکار تھاون وول۔ کوٗشِش ٲسۍ کران، جمعہ چھِو نا پران، یُس میون عزیز پرناوان چھُ عاشق صٲب، تٔمِس تہِ کٔرِن رٲچھ، تۄہہِ تہِ کٔرنِو رٲچھ۔ اسہِ آو وننہٕ، فَإِذَا قُضِيَتِ الصَّلَاةُ فَانتَشِرُوا فِي الْأَرْضِ وَابْتَغُوا مِنْ فَضْلِ اللَّهِ۔ جمعہ ٲسِو سپداوان، پتہٕ ٲسۍزیو زٔمیٖنس منٛز پھٔہلان، پتہٕ ٲسۍزیو نہٕ مسجد منٛزٕے بیٚہوان۔ فانتشروا فی الارض وابتغوا من فضل اللہ۔ زٔمیٖنس منٛز ٲسۍزیو پھٔہلان، دُکاندار آسہِ دُکان کھولان، مُلٲزِم آسہِ دفتر گژھان، مٔزوٗرۍ آسہِ مٔزوٗر کران۔ پھٔہلان ٲسۍزیو۔ پتہٕ کیٛاہ ٲسِو ژھانڈان؟ وابتغوا من فضل اللہ۔ تلاش ٲسۍزیو کران حلال طریقہٕ رب العالمین سٕنٛز روزی۔ رب العالمینن چھُ وعدٕ کوٚرمُت، والذین جاہدوا فینا لنہدینہم سبلنا۔ وننہٕ چھُ آمُت، یُس میانہِ وتہِ منٛز جدوجہد کرن وول بنہِ، تٔمِس چھُ وتھ کران سہل تہٕ آسان پروردگار۔ بیکٲری چھنہٕ پسند، بیکٲری چھنہٕ اللہ تعالیٰ سٕنٛدِ دربارٕ مطلوب۔ یہِ تاجر تہِ اوس سٮ۪ٹھاہ کوٗشِش کران۔ فرمووُکھ، اگر تجارت کرن وول آسہِ پٔزیور، بیٚیہِ آسہِ امانت دار، مرُن چھُ سارنٕے، مرُن چھُنہ؟ أسۍ کیٛاہ چھِ منٛگان سورہ فاتحس منٛز؟ اہدنا الصراط المستقیم۔ اے عرشہِ والہِ، بہٕ چھُسی فرض نمازِ اندر، بہٕ چھُسی سُنت نمازِ اندر، بہٕ چھُسی نفل نمازِ اندر کران زارٕ پار۔ عرشہِ والہِ، مےٚ ہاو سیٚز وتھ، مےٚ کر گایڈنس، مےٚ کر ہدایت صراط مستقیمُک۔ کمن ہٕنٛز وتھ؟ صراط الذین انعمت علیہم، تِمن لُکن ہٕنٛز وتھ یِمن ژےٚ انعام کوٚرُتھ عطا۔ تِم کم گٔے؟ یِمن ربن کوٚر انعام عطا۔ تِم کم گٔے؟ النبیین والصدیقین والشہداء والصالحین۔ ژور جمٲژ یِمن ربن کوٚر انعام عطا۔ سورہ فاتحس منٛز چھِ ژٕ تہٕ بہٕ منٛگان، اہدنا الصراط المستقیم، صراط الذین انعمت علیہم۔ عرشہِ والیا، مےٚ ہٲوزِ صراط مستقیم، مےٚ پکنٲوزِ صراط مستقیمس پٮ۪ٹھ، اور مےٚ دیٖزِ پگاہ تِمن سۭتۍ ہمسایگی۔ صراط الذین انعمت علیہم، تِمن لُکن ہٕنٛز وتھ یِمن ژےٚ انعام کوٚرُتھ عطا۔ وۄنۍ دیُت اللہ تعالیٰ ہن سورہ نساء ہس منٛز جواب۔ چھو پتہ یِم کم چھِ انعام یافتہٕ لُکھ؟ النبیین والصدیقین والشہداء والصالحین۔ أسۍ چھِ رۄبس کران زارٕ پار۔ مولوی صٲبن تہِ أکِس جایہِ زارٕ پار کوٚرمُت۔ دوٚپُن، منٛگان چھُس مالک الملکس بہٕ ہردم۔ مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، منٛگان چھُس مالک الملکس بہٕ ہردم، کریما گنجِ فضلس کیٛاہ گژھی کم، کریما گنجِ فضلس کیٛاہ گژھی کم۔ کیٛاہ چھُس منٛگان؟ قیامت دۄہ پنُن دیٖدار ہاوُم، قیامت دۄہ پنُن دیٖدار ہاوُم، ؤلین سارنٕے ہمساے تھاوُم۔ واریاہن آسہِ وننہٕ آمُت، یِم چھِنہٕ اولیاء کرامن مانان، نعوذ باللہ۔ واریاہن آسہِ وننہٕ آمُت، یِم چھِ اولیاء کرامن منکر، نعوذ باللہ۔ 125 ؤری برونٛٹھ ییٚمہِ جمٲژ ہٕنٛدۍ سپوٗتن کوٚرمُت اعلان، رب العالمین سٕنٛدِ دربار کوٚرمُت دعا، قیامت دۄہ پنُن دیٖدار ہاوُم ؤلین، سارنٕے ہمسایہِ تھاوُم۔ بیٚیہِ تہِ دوٚپُن، الہی باغِ دل آباد کرتم، الہی باغِ دل آباد کرتم، دلِ ناشاد یا رب شاد کرتم، دلِ ناشاد یا رب شاد کرتم۔ اگر تاجر آسہِ پٔزۍ زیور تہٕ امانت دار، پگاہ کۄمن سۭتۍ دِیہِ جاے؟ مع النبیین والصدیقین والشہداء۔ تجارت کرن والیو مبارک، مگر پزر تہٕ امانت دٲری، دھوکہٕ نہٕ، دھوکہٕ دِہی نہٕ کینٛہہ۔ شب چھُ یی ہیٚچھناوان، توبہٕ چھِ أتھۍ ونان۔ اگر غلط آسہِ گوٚمُت تجارتس منٛز، اگر غلط آسہِ گوٚمُت نوکری منٛز، اگر غلط آسہِ گوٚمُت مٔزوٗرِ منٛز، اگر غلط آسہِ گوٚمُت زیننس منٛز، اگر غلط آسہِ گوٚمُت میننس منٛز، اگر غلط آسہِ گوٚمُت تولنس منٛز، اگر غلط آسہِ گوٚمُت پونٛسہٕ کماونس اندر، شب چھُ یی ہیٚچھناوان۔ اللہ تعالیٰ ہس منٛگو، دپوہس، پروردگارا، پٔتمِس کٔرزِ درگُدر، اگر کٲنٛسہِ ہُنٛد حق آسٮ۪م، سُہ کرو تٔمِس واپس، اور توبہٕ کرِ قبوٗل ذاتِ ذوالجلال حضرت اللہ۔ تجارت کرن والیو، پٔزۍ زیور روٗزِو، امانت دار روٗزِو۔ ترٛٮ۪ن عظیٖم جماعتن سۭتۍ دِیِو ہمسایگی پروردگار، مع النبیین والصدیقین والشہداء۔ انبیاء کرامن سۭتۍ دِیِو ہمسایگی پروردگار۔ پٔزۍ زیارن سۭتۍ دِیِو ہمسایگی پروردگار۔ شہیدن سۭتۍ دِیِو ہمسایگی ذاتِ ذوالجلال حضرت اللہ۔ یہِ اوس بِچار دوڑ دوٗپ کران۔ مےٚ گٔژھ تجارتس منٛز برکت، مگر أمِس ٲس نہٕ برکت گژھان کینٛہہ، أمِس اوس نہٕ پوٗرٮ۪ر گژھان کینٛہہ۔ یہِ چھُ پریشان، از تہِ آسن کۭتیاہ پریشان حال۔ یِم دپان آسن، میٲنِس رزقس گوٚژھ برکت کرُن ذاتِ پاکہِ حضرت اللہ، میٲنِس تجارتس گوٚژھ برکت کرُن ذاتِ پاکہِ حضرت اللہ جل شانہ۔ گوٚبٕرۍ میٲنۍ، عزیٖز میٲنۍ، شفیٖق میٲنۍ تھاوٮ۪ن یاد۔ دپان، بہٕ چھُس وتہِ پکان أتھۍ پریشٲنی منٛز، ییٚتہِ نہٕ مکۃ المکرمہس منٛز۔ بہٕ چھُس وتہِ پکان، مےٚ لوٚب أکِس جایہِ ٹھیلہٕ اکھ، گۄژرا اکھ۔ اما مےٚ تُج یہِ گۄژٕر تہٕ واتنووُم پنُن گرٕ۔ ییٚلہِ مےٚ گنٛڈ کھوٗل اتھ، اتہِ لوٚب مےٚ ہار اکھ۔ یِہوٚے ہار چھُ لال جوٲہراتو سۭتۍ جٔڑِتھ۔ بہٕ چھُس یہِ ہار وٕچھان، بہٕ چھُس دپان، ہے رۄبن ہے کٔر یٲری، غُربت ہے ژٔج، بہٕ بنووُس امیٖرِ کبیٖر پروردگارن۔ بہٕ چھُس اتھ ہارس پتہٕ تہِ وٕچھان، برونٛٹھ تہِ وٕچھان۔ ییٚلہِ مےٚ یہِ ہار لوٚب، امہِ پتہٕ بہٕ چھُس وُنہِ ہارس سۭتی، نیٚبٕرۍ کِنۍ گٔے آواز۔ آواز چھو پتہ کیٛاہ ٲس؟ اے مکس منٛز روزن والیو، بہٕ چھُس اجنبی، بہٕ چھُس مُسافِر تُہنٛدِس شہرس منٛز۔ بہٕ تہِ آیاس بغرضِ تجارت۔ مےٚ یۄس پوٗنٛجی سۭتۍ اوس، سرمایہِ سۭتۍ اوس، سُہ روو مےٚ۔ مےٚ اوس اورٕ لال جوٲہراتو سۭتۍ جٔڑِتھ ہار سۭتۍ، سُہ روو مےٚ۔ اگر کٲنٛسہِ تُلمُت چھُ میون ہار، سُہ دیٖتو از راہِ اِنسٲنیت واپس، بہٕ دِمس بطورِ انعام 500 دینار۔ کوٗتاہ دِمس؟ 500 دینار انعام، اگر سُہ مےٚ ہار دی واپس۔ بہٕ چھُس اتھ ہارس وٕچھان پٔتۍ تہِ برونٛٹھ تہِ، پنٕنۍ غُربت چھم برونٛہہ کنہِ۔ بیٚیہِ طرفہٕ چھُم حدیث مبارک ذہنس منٛز۔ حدیث مبارک کیٛاہ پوٚر مےٚ؟ من ترک شیئا للہ، یُس کانٛہہ چیٖز ترٛایہِ رۄب رٲضۍ کرنہٕ، وعدٕ کیٛاہ چھُس؟ عوضہ اللہ خیرا منہ، امہِ کھۄتہٕ بہتریٖن بدلہٕ دِیَس پروردگار، امہِ کھۄتہٕ بہتریٖن بدلہٕ دِیَس ذاتِ ذوالجلال حضرت اللہ۔ یہِ شخص دپان، از کرٕ بہٕ أتھۍ حدیث مبارکس پٮ۪ٹھ عمل، از رٹہٕ بہٕ انعام کٔمۍ سٕنٛدِ دربار؟ رۄبہٕ سٕنٛدِ دربار۔ أسۍ تہِ چھِنا انعام رٹنہِ آمٕتۍ؟ ساروی کھۄتہٕ بوٚڑ انعام چھُ اَسہِ، اَسہِ گژھِ مغفرت کرُن پروردگار، اَسہِ گژھِ ماہِ رمضان کِس شفاعتس تہٕ برکتس کرُن امیدوار ذاتِ پاکہِ حضرت اللہ۔ اسہِ گژھِ پروردگار نرِ موٚزوٗر ٲسِتھ برکت کرُن، تاجر پیش ٲسِتھ برکت کرُن، زمیٖندار ٲسِتھ برکت کرُن، بے روزگار ٲسِتھ گژھِ روزگٲری کرُن عطا پروردگار۔ آمین۔ مےٚ دوٚپ، ہے، بہٕ دِمے ہارٕ وٲلِس ہار واپس، نہ رٹہٕ بہٕ أمۍ سُنٛد انعام، بہٕ رٹے از رۄب سٕنٛدِ دربار انعام۔ بہٕ درٛاس نٮ۪بر، مےٚ دوٚپمَس، ہار ژھانڈن والہِ، یہِ چھا چون ہار؟ أمۍ ییٚلہِ وُچھ، دوٚپُن، آ، یِہوٚے چھُ میون ہار، یِہوٚے چھُ میون ہار۔ ہتہٕ سا، یہِ گوٚوُے ژےٚ امانت پنُن۔ یہِ ہارٕ وول چھُ پِلناوان حسبِ وعدہ 500 دینار۔ مےٚ دوٚپمَس، نانا، بہٕ چھُس نہٕ چون انعام رٹن وول، مےٚ چھُ از انعام رٹُن رب العالمین سٕنٛدِ دربار۔ مےٚ کتہِ چھُ انعام رٹُن؟ رب سٕنٛدِ دربار۔ یہِ چھُ دپان، نسا ہے، مےٚ چھُ وعدٕ کوٚرمُت، ہتہٕ سا یِم گٔیی 500 دینار۔ بہٕ چھُس یورٕ دپان، نہ، مےٚ چھِ از کٔرمٕژ حدیث مبارکس پٮ۪ٹھ عمل، مےٚ ہسا دی ضروٗر انعام پروردگار۔ أمۍ روٚٹ ہار، یہِ دیُت یِمن دُعا تہٕ باو۔ ہار ییٚلہِ روٚٹُن، یہِ چھُ مےٚ دُعا دِوان۔ تہٕ درٛاو یہِ پننِس علاقس کُن۔ بہٕ چھُس تجارتہٕ خٲطرٕ بیٚیہِ علاقُک سفر کران۔ مےٚ اوس نایہِ منٛز گژھُن سوار۔ کتھ منٛز گژھُن سوار؟ نایہِ منٛز گژھُن سوار۔ نایہِ منٛز گوس بہٕ سوار۔ گوٚبرا، بیٚہہ سا پتھر۔ نایہِ منٛز گوس بہٕ سوار۔ نایہِ آو طوفان۔ اتھ طوفانس اندر گٔے تِتر بِتر اورٕ یورٕ یِم مسافر۔ بہٕ تہِ دیُتُس سمندر لہرِ أکِس اجنبی علاقس کُن دٲرِتھ۔ اما ییٚلہِ مےٚ ہوش آو، مےٚ لوٚب پنُن پان اجنبی علاقس اندر۔ نہ زانٮ۪م کانٛہہ، نہ زانن کانٛہہ۔ مسلمان آسنہٕ کِس صوٗرتس منٛز آس رۄب سٕنٛدِس گرس منٛز، یعنی مسجدِ منٛز۔ مسجدِ منٛز آس، اتہِ کھوٗلُم قرآنِ پاک، بہٕ چھُس قرآنِ پاکٕچ تلاوت کران۔ اما ییٚلہِ مسلمان آیہِ نماز پرنہٕ خٲطرٕ، ظہر نماز، عصر نماز، مغرب نماز، عشاء نماز، بہٕ چھُس تلاوت کران، یِمو بوٗز میٲنۍ تلاوت۔ مےٚ چھِ رٕژ آواز دِژمٕژ پروردگارن، مےٚ چھُ حسنِ قرأت، مےٚ چھِ تجوید، بہٕ چھُس زانان اصوٗلِ قرآن، بہٕ چھُس رٕتہِ آوازِ منٛز پران قرآن۔ یِمو ییٚلہِ میٲنۍ قرآن پرنٕچ تلاوت بوٗز، یِم گٔے خۄش۔ یِمو دوٚپ، "کتہِ آکھ، کوٚت چھُے گژھُن؟" مےٚ دوٚپمکھ، "مےٚ چھُنہٕ معلوٗم بہٕ کتھ علاقس اندر دیُتُس دٲرِتھ پنٕنۍ تقدیٖرن۔" یِمو دوٚپ، "ژٕ زانہِ ہن نہ کٕہٕنۍ؟" مےٚ ؤنۍ یِمن پنٕنۍ داستان۔ مےٚ دوٚپمکھ، "بہٕ گٔیاس نایہِ منٛز سوار، نایہِ آو طوفان، بہٕ دیُتُس اجنبی علاقس کُن امہِ لہرِ دٲرِتھ۔ بہٕ درٛایاس تجارتہٕ کِس تلاشس منٛز۔" یِمو دوٚپ، "چھا صلاح، مانکھا؟" مےٚ دوٚپمکھ، "کیٛاہ؟" یِمو دوٚپ، "اسہِ چھُنہٕ مسجد امامٕے، ژٕ روز سٲنِس محلس امام۔" کیٛاہ روزِ؟ مےٚ دوٚپمکھ، "اچھا، بہٕ روزٕ امام۔" امامت ووت مےٚ کران رٮ۪تھ، زٕ رٮ۪تھ، ترٛےٚ رٮ۪تھ، مےٚ وٕچھ اتہِ کینٛہہ قرآنِ پاک، یِمے گٔمٕتۍ بوٗسیٖدٕ۔ مےٚ لٲج یِمن نَیہِ سر کِتابت کرٕنۍ، لیکھُن۔ ییٚلہِ یِمو میٲنۍ یہِ کِتابت وٕچھ، یِم گٔے خۄش۔ یِمو دوٚپ، "ژٕ چھُکھا لیکھُن تہِ زانان؟" مےٚ دوٚپمکھ، "آ۔" یِمو دوٚپ، "تیٚلہِ پرناوُکھ سٲنۍ بچہِ، أسۍ ہُرراوہوے بیٚیہِ ہان، أسۍ ہُرراوہوے۔" چھُس بہٕ وۄنۍ بچہِ تہِ پرناوان، درسگاہ تہِ پرناوان، چھُنہ؟ درسگاہ تہِ پرناوان، امامت تہِ کران۔ وۄنۍ ؤری گُزریو، 6 رٮ۪تھ گُزرے۔ یِمو دوٚپ، "امامس گژھِ نکاح تہِ آسُن۔ وَلہٕ سا، ییٚتہِ چھِ اکھ کوٗرا اکھ، با کردار کوٗر، با ادب کوٗر، با اخلاق کوٗر، تٔمِس سۭتۍ کرہوے نکاح۔" شروٗعس اندر مانیو نہٕ مےٚ کینٛہہ تہٕ ٲخٕر کار گوس بہٕ تیار۔ ییٚلہِ نکاح گوٚو، امہِ پتہٕ چھُ مےٚ کرُن ملاقات پننٮ۪ن گرِکٮ۪ن سۭتۍ۔ اسہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ترٛےٚ چیٖز ییٚلہِ مسلمان انہِ نٔے، تمہِ ساتہٕ گژھِ دعا کرُن۔ اتھ گژھِ ڈیکس پٮ۪ٹھ تھاوُن اتھٕ، پتہٕ گژھِ دعا کرُن۔ اکھ فرمووُکھ، ییٚلہِ غلام انہِ کانٛہہ، نوٚو غلام، أمِس گژھِ ڈیکس پٮ۪ٹھ تھاوُن اتھٕ۔ بیٚیہِ ییٚلہِ سوٲرۍ انہِ کانٛہہ نوٚو، اتھ تہِ گژھِ تھاوُن برونٛٹھ بانٹس پٮ۪ٹھ اتھٕ تہٕ پرُن دعا۔ بیٚیہِ ییٚلہِ خاندارنہِ سۭتۍ آسہِ گۄڈٕنیُک ملاقات، ڈیکس پٮ۪ٹھ تھوو اتھٕ تہٕ پوٚر دعا۔ دعاہُک مفہوٗم کرٕ بہٕ بیان۔ مفہوٗم چھُ، پروردگارا، یُس ییٚمِس غلامس اندر گاڑِ منٛز رٕژر، سُہ کٔرۍزِ مےٚ عطا۔ اگر شر چھُ کانٛہہ چیٖز، تمہِ نِش تھٲیزِ مےٚ تہٕ یہِ سوٲرۍ محفوٗظ و ماموٗن۔ گرٕ واجنہِ تھوٚو مےٚ ڈیکس پٮ۪ٹھ اتھٕ، بہٕ پرٕ ہا دعا۔ مےٚ پیٚیہِ اتھ ہارس کُن نظر یُس مےٚ مکس منٛز تُلمُت اوس۔ سُہ ہار وُچھ مےٚ أمۍ سٕنٛزِ گردنہِ منٛز نٲلۍ۔ ییٚلہِ مےٚ اتھ ہارس کُن پیٚیہِ نظر، بہٕ چھُس پران اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ بہٕ چھُس تکبیراتن ہٕنٛز آواز کران بُلند۔ بہٕ چھُس پران بڑِ بڑِ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد، مگر أچھو چھُم اوٚش وسان۔ بہٕ چھُس نہٕ ہٮ۪کان ژھۄپَے کٔرِتھ۔ مےٚ گوٚو نہٕ راتس مُلاقاتٕے پننٮ۪ن گرِکٮ۪ن سۭتۍ۔ صُبحن کٔر میانیو گرِکیو شکایت زِٹھٮ۪ن نِش، مےٚ کٔمِس سۭتۍ کوٚروٕ نکاح؟ سُہ چھُ مےٚ نزدیٖک یِوان تہٕ صرف اوٚش ہاران۔ سُہ چھُ اوٚشُے یوت ہاران، سُہ چھُ ودان صرف۔ یِمو زِٹھیو اوٚنُس بہٕ بُلٲیِتھ، ہے امام صٲب، ژےٚ پوٚرمُت لیوٚکھمُت چھُکھ، خاندارِنۍ خۄش کرٕنۍ یے چھُ دیٖن، خاندارِنۍ اسناوٕنۍ یے چھُ دیٖن، خاندارِنۍ رٕژرس منٛز انٕنۍ یے چھُ دیٖن، ژٕ کیٛاہ ودان خاندارِنۍ وٕچھِتھ؟ دوٚپنکھ، بہٕ چھُس نہٕ خاندارنہِ سۭتۍ زیادتی کرن وول، البتہ یُس میانہِ خاندارنہِ گردنہِ منٛز چھُ ہار، اتھ ہارس چھُ میانہِ زندگی سۭتۍ واٹھ۔ یِمو دوٚپ، وَن ژٕ کیٛاہ واٹھ چھُ اتھ چانہِ زندگی سۭتۍ؟ دوٚپنکھ، یہِ ہار چھُ مےٚ اصلی تُلمُت مکہ المکرمہ منٛز۔ پتہٕ اوس اکھ اجنبی اکھ، ییٚمۍ سُنٛد یہِ ہار اوس، سُہ آو یِتھ پٲٹھۍ ونان ونان، مےٚ چھُ تٔمِس ہار دیُتمُت واپس، مےٚ چھُ تٔمِس ہار دیُتمُت۔ تِمو ییٚلہِ یہِ داستان بوٗز، بستی وٲلۍ تہِ ودان، تِم تہِ پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ مےٚ ووٚنمُکھ، ہارس چھُ مےٚ سۭتۍ تعلق، تُہۍ کیٛاہ دِ ودان؟ ودُن گوٚژھُس بہٕ۔ فرمووُکھ، ہارس چھُ سانہِ بستی سۭتۍ تہِ تعلق۔ سُہ اجنبی انسان مسافر اوس ییٚمے بستی ہُنٛد روزن وول۔ سُہ اوس ییٚمے بستی ہُنٛد۔ سُہ ییٚتہِ پٮ۪ٹھ مکہ المکرمہ پٮ۪ٹھ آو واپس، سُہ اوس پرٛٮ۪تھ ساتہٕ ونان، مےٚ چھُ وُچھمُت حسین و جمیل نوجوان، مےٚ چھُ وُچھمُت بااخلاق تہٕ باکردار نوجوان، مگر چھُم نہٕ وُچھمُت تیُتھ یُتھ مکس منٛز وُچھُم اکھ جوان۔ سُہ اوس پرٛٮ۪تھ ساتہٕ دُعا منٛگان، عرشہِ والہِ مےٚ چھَتھ کٔرمٕژ نیک کوٗر عطا، میانہِ کورِ کٔرزِ تیُتھُے ہیوٗ خاوند نصیب۔ یُس جوان مےٚ مکہ المکرمس اندر لوٚب باکردار، مےٚ تہِ چھِ باکردار کوٗر، میانہِ کورِ کٔرزِ یُتھُے جوڑٕ نصیب۔ أمِس ہارٕ وٲلۍ سُنٛد دُعا چھُ قبوٗل کوٚرمُت پروردگارن۔ تۄہہِ دۄن بٲژن دیُت پانہٕ ؤنۍ زندگی بسر کرنُک توفیق پروردگارن۔ اوے ووٚن مولوی صٲبن، دوٚپُن، سبب ڈیٖشِتھ مسبب یاد کرتن، سبب ڈیٖشِتھ مسبب یاد کرتن، بفکرش خانۂ دل آباد کرتن، بفکرش باغِ دل آباد کرتن۔ کِتھ پٲٹھۍ؟ کُنُے زانُن کُنِس سۭتٮ۪ن ژٕ تھاو زان۔ أمۍ سٕنٛدے خٲطرٕ ٲسۍ یِوان، یِہوٚے کٔرۍزٮ۪ن رٲضۍ۔ یُتھ نہٕ میانہِ خٲطرٕ آسٮ۪کھ یِوان، یُتھ نہٕ بیٚیہِ سٕنٛدِ خٲطرٕ آسٮ۪کھ یِوان۔ کُنُے زانُن کُنِس سۭتٮ۪ن ژٕ تھاو زان۔ یہِ شرکُک کُل ژٕ وۄنۍ برباد کرتن، یہِ شرکُک کُل ژٕ وۄنۍ برباد کرتن۔ یہِ کٔمۍ ووٚنُے؟ یہِ کٔمۍ ووٚن؟ غرض یوٚد چھُے وُچھُن دیٖدارِ اللہ، غرض یوٚد چھُے وُچھُن دیٖدارِ اللہ، رسول اللہ پنُن وۄستاد کرتن، رسول اللہ پنُن وۄستاد کرتن۔ یِہوٚے وۄستاد، سٲری پٔرِو صلی اللہ علیہ وسلم۔ اردو پٲٹھۍ گوٚو اُستاد، کٲشِر پٲٹھۍ چھِ ونان وۄستاد۔ کائناتُک اُستاد چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان رۄب گژھی رٲضۍ، رۄب دِیی نایہِ تار، رۄب کری قرضس نکھوت، رۄب سوزی بے اولاد ٲسِتھ اولاد، رۄب کری نرِ مزوٗر ٲسِتھ برکت عطا، رۄب کری زمیٖندار ٲسِتھ برکت عطا، رۄب کری عیال بار ٲسِتھ برکت عطا۔ مگر کر، وخیر الخاطئین التوابون۔ گۄڈنیُک حدیث مبارک تھٲیزیو یاد۔ غلط ہا چھُے گوٚمُت میانہِ اُمتیا۔ ہتا مولوی صٲبا، غلط ہا چھُے گوٚمُت۔ ہتا مقتدی صٲبا، غلط چھُے گوٚمُت۔ مگر رۄب چھُے دپان، بہٕ کرتھ نہٕ ناوُمید۔ بہٕ چھُسے آلو کران شبِ قدرِ منٛز۔ کٔمِس کران آلو؟ نیکوکارسٕے یوت نہٕ، مےٚ ہِوِس گۄناہ گارس۔ قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ۔ ون میانٮ۪ن تِمن بندن یا رسول اللہ صلی اللہ علیہ وسلم، یِمو زیادتی کٔرمٕژ پننِس نفسس سۭتۍ۔ کٔمۍ کٔرمٕژ زیادتی؟ مےٚ کٔرمٕژ زیادتی۔ ژےٚ کٔرمٕژ زیادتی۔ کمہِ سۭتۍ کٔرمٕژ زیادتی؟ گۄناہ کوٚرمُت، غلط کوٚرمُت، نافرمٲنی کٔرمٕژ، معصیت کٔرمٕژ، مگر رۄب فرماوان، لا تقنطوا من رحمت اللہ، ان اللہ یغفر الذنوب جمیعا۔ الفاظن سٔنِو میانیو گوٚبرو۔ قرآنِ مجید کٮ۪ن الفاظن گۄڈٕنیتھ کیٛاہ ووٚنُن؟ لا تقنطوا من رحمت اللہ، میانہِ رحمت نِش گٔژھزیو نہٕ نااُمید۔ کیٛازِ؟ مےٚ چھُو تھوٚومُت تحریر لیکھِتھ عرشس، عرشس چھو اکھ کتاب لیکھِتھ، سۄ کتاب کٔر ایکسپوز محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرشس چھُ اکھ تحریر لیکھِتھ، چھو پتہ کُس تحریر؟ فرمووُکھ، عرشس چھُ لیکھِتھ، ان رحمتی تغلب علی غضبی، میٲنۍ رحمت چھو زیادٕ میانہِ غضبہٕ کھۄتہٕ۔ تُہۍ چھِو آمٕتۍ گۄناہ گار، مگر بہٕ کرہو ضروٗر پننِس رحمتس اندر جاے۔ رۄب فرماوان، ان اللہ یغفر الذنوب جمیعا، بے شک چھُ تُہنٛدٮ۪ن تمام گۄناہن مغفرت کرن وول پروردگار۔ تمام گۄناہن، مگر شرط تُہۍ مٔنٛگِو، وخیر الخاطئین التوابون۔ بہترین خطا کار گوٚو سُہ یُس توبہٕ کرِ در دربارِ حضرت اللہ۔ توبہٕ گوٚو کیٛاہ؟ گوٚبرۍ تھاوَن یاد۔ توبہٕ گوٚو الرجوع عن المعصیۃ الی الطاعات۔ الرجوع عن المعصیۃ الی الطاعات۔ توبہٕ گوٚو نافرمٲنی نِش یُن باز، فرما بردار بنُن۔ توبہٕ گوٚو نافرمٲنی ترٛاوٕنۍ، فرما بردٲری کرٕنۍ در دربارِ حضرت اللہ۔ ییٚلہِ أسۍ از وعدٕ کرو، تیٚلہِ چھُ رۄب فرماوان، کُس توبہٕ کٔرِو؟ توبوا الی اللہ توبۃ نصوحا۔ وُنیُک تام تہِ چھُو توبہٕ کوٚرمُت، مگر تتھ توبس چھُنہٕ توبہ نصوحٕکۍ شرائط ٲسمٕتۍ کینٛہہ۔ از اگر توبہٕ کٔرِو، یہِ کٔرۍزیو پوٚز توبہٕ۔ ییٚلہِ تُہۍ پوٚز توبہٕ کٔرِو، تیٚلہِ کیٛاہ دیٖوٕ رۄب؟ وٕچھِو انعام۔ عسیٰ ربکم ان یکفر عنکم سیئاتکم۔ لفظِ عسیٰ زٕ ترجمہٕ۔ گوٚبرۍ میٲنۍ تھاوٕنۍ یاد، زٕ ترجمہٕ۔ گۄڈٕنیُک ترجمہٕ، عسیٰ، اُمید چھِ، عسیٰ، قریب چھُ، ان یکفر عنکم سیئاتکم۔ قریب چھُ، رۄب مٹایہِ تُہنٛدۍ سیئات تُہنٛدِ نامۂ اعمال اندر۔ گۄناہ کَرِوٕ نامۂ اعمال نِش دوٗر، یُتُے یوت نہٕ کینٛہہ۔ رۄب فرماوان، عسیٰ ربکم ان یکفر عنکم سیئاتکم ویدخلکم جنات تجری من تحتها الانہار۔ اکھ مٹاوہو گۄناہ، بیٚیہِ کرہو تِمن جناتن منٛز دٲخل، یِمن تٔلۍ تٔلۍ آسن نہرٕ پکان۔ کیٛاہ آسن پکان؟ نہرٕ آسن پکان۔ کمہِ دۄہ؟ یوم لا یخزی اللہ النبی والذین آمنوا معہ۔ ییٚمہِ دۄہ عزت دی پروردگار، ییٚمہِ دۄہ وقار دی پروردگار، ییٚمہِ دۄہ عظمت ہُرایہِ پروردگار پننِس نبی محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ دُنیاہَس منٛز تہِ عظمت وٲلۍ، قیامتٕکۍ دۄہ ہُرایہِ مزید عظمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کۄمن دی عظمت؟ والذین آمنوا معہ، یِم تِمن سۭتۍ با ایمان، یِم تِمن سۭتۍ با ایمان۔ کیٛاہ دِیَکھ رۄب؟ نورہم یسعیٰ بین ایدیہم و بایمانہم۔ یِمن با ایمانن آسہِ نوٗر سۭتۍ سۭتۍ دٔچھِنۍ کِنۍ تہٕ برٛونٛہہ کِنۍ۔ دٔچھِنۍ کِنۍ تہِ آسہِ با ایمانن نوٗر، برٛونٛٹھۍ کِنۍ تہِ آسہِ با ایمانن نوٗر۔ ییٚلہِ یِم یہِ نوٗر وٕچھن، یِم کیٛاہ وَنن؟ یقولون ربنا اتمم لنا نورنا۔ ییٚلہِ با ایمان برٛونٛٹھ کِنۍ، با ایمان دٔچھِنۍ کِنۍ وٕچھن گاش، رۄبے گاش کٔرزِ یتھ جماعتس عطا، سانٮ۪ن والدینن عطا، ونن والٮ۪ن عطا، بوزن والٮ۪ن عطا، پروردگارا سانٮ۪ن اولادن عطا، پروردگارا سانٮ۪ن احباب و اقاربن عطا۔ اسہِ دیٖزِ ٲخرت چہِ انہِ گٹہِ نِش نجات، ٲخرت کہِ عذاب نِش نجات، قبرِ ہٕنٛدِ عذاب نِش نجات، محشر کہِ عذاب نِش نجات۔ آمین یا رب العالمین۔ یِم ییٚلہِ با ایمان نوٗر وٕچھن، گاش وٕچھن، یہِ گاش کمیُک آسہِ؟ یِمو آسہِ توبہٕ کوٚرمُت، توبہٕ پتہٕ آسٮ۪کھ کٔرمٕژ نیکی، عملِ صالح۔ ییٚلہِ توبہٕ کوٚرُکھ، امہِ پتہٕ آسٮ۪کھ کٔرمٕژ نیکی، عملِ صالح۔ شبِ بیدار روٗدمٕتۍ، قیام اللیل کوٚرمُت، نفل پوٚرمُت، صدقہٕ کوٚرمُت، خیرات کوٚرمُت، پنُن پان کوٚرمُت تلاوتس منٛز پیش، ذکر و اذکارس منٛز پیش، پنُن پان کوٚرمُت دروسن منٛز پیش، پنُن پان کوٚرمُت اعمال صالحاتن اندر پیش۔ یِمن اعمال صالحاتن دی نوٗر پروردگار۔ گاش ما آسہِ؟ ٹارچ آسیا؟ ٹارچ آسیا؟ سولر آسیا؟ موبایل آسیا؟ مگر گاش آسہِ۔ گاش کمیُک آسہِ؟ اعمال صالحاتن ہُنٛد۔ با ایمان وٕچھن یہِ نوٗر۔ یِم ییٚلہِ یہِ گاش وٕچھن، یِم کرن دعا، ربنا اتمم لنا نورنا۔ اے سانیو ربا، یہِ نوٗر کٔرزِ سانہِ خٲطرٕ مکمل۔ سُہ کیٛاہ گوٚو مکمل؟ یُتھ نہٕ یہِ اَڑٕ وَتے ژھٮ۪تہٕ گژھِ، یہِ نوٗر گژھِ اَسہِ توٚتام پوشُن، یوٚتام ژٕ اَسہِ کَرٮ۪کھ داخلِ جنت، یوٚتام ژٕ اَسہِ کَرٮ۪کھ داخلِ، برابر پوشنٲوزِ یہِ گاش، یوٚتام اَسہِ جنتس اندر ژٕ جاے دِکھ تہٕ مقام دِکھ۔ بیٚیہِ کیٛاہ کَرٮ۪کھ کٲم؟ واغفر لنا، بیٚیہِ کٔرزِ اَسہِ سارنٕے با ایمانن مغفرت پننہِ دربار۔ انک علی کل شیء قدیر۔ ژٕے چھُکھ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قۄدرت تھاوان، طاقت تھاوان، مگر شرط، توبوا الی اللہ توبۃ۔ غلط ہسا چھُ گوٚمُت ہے 10 ؤرین، 20 ؤرین، وۄنۍ کیٛاہ کٔرِو؟ توبہٕ۔ توبہٕ کیٛاہ گوٚو؟ واپس ییٖزیو، معٲفی منٛگزیو، استغفار کٔرزیو، رب العالمین سٕنٛدِ دربار کٔرزیو اعتراف تقصیر، بیٚیہِ کٔرزیو مصمم ارادٕ، آیندٕ کرٕ نہٕ بہٕ غلط، آیندٕ روزٕ بہٕ فالوور، آیندٕ روزٕ بہٕ اوبیڈنٹ، آیندٕ روزٕ بہٕ فرما بردار، آیندٕ روزٕ بہٕ وفادار۔ تیٚلہِ چھُ وعدٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم، التائب من الذنب کمن لا ذنب لہ۔ التائب من الذنب، تائب گوٚو توبہٕ کرن وول۔ کمہِ نِش؟ گۄنہو نِش۔ کمن لا ذنب لہ، توبس چھُ شرف۔ ییٚلہِ توبہٕ کرِ انسان، توبہٕ پتہٕ چھُ یہِ تیُتھُے آسان زن تہِ چھُنہٕ نہٕ گۄنہٕے کوٚرمُت کانٛہہ، زن تہِ چھُنہٕ نہٕ گۄنہٕے کوٚرمُت کانٛہہ۔ مگر اگر نہٕ توبہٕ کرِ، گوٚبرۍ میٲنۍ تھٲیزیو یاد، وقت ہیوٚتُن اختتام گژھُن۔ اگر نہٕ توبہٕ کرِ، تیٚلہِ کیٛاہ گژھِ؟ تیٚلہِ تھٲیزیو یاد، ان المؤمن اذا اذنب، ییٚلہِ مُسلمانس تہٕ مومنس چھُ گژھان گۄناہ، کٔمِس گژھان گۄناہ؟ مُسلمانس تہٕ مومنس۔ مُسلمانس تہِ ہیٚکہِ گۄناہ گٔژھِتھ، ہیٚکہِ نہ گٔژھِتھ؟ بہٕ تہِ چھُس مُسلمان، تُہۍ تہِ چھِو مُسلمان، مےٚ تہِ ہیٚکہِ خطا گٔژھِتھ، ژےٚ تہِ ہیٚکہِ خطا گٔژھِتھ۔ فرمووُکھ، ییٚلہِ مُسلمانس چھُ گۄناہ گژھان، نکتۃ سوداء فی قلبہ، امہِ گۄنہٕکہِ وجہ چھُ أمۍ سٕنٛدِس دِلس کھسان داغ۔ کیٛاہ کھسان؟ داغ۔ پروردگارا، دل کہِ داغ نِش نجات۔ پروردگارا، دل کہِ سختی نِش نجات۔ آمین۔ گۄناہ سۭتۍ چھُ دِلس داغ کھسان۔ وۄنۍ کمہِ سۭتۍ مِٹہِ یہِ داغ؟ ترٛےٚ لفظ چھِ، فَإِن تَابَ وَنَزَعَ وَاسْتَغْفَرَ۔ فَإِن تَابَ وَنَزَعَ وَاسْتَغْفَرَ۔ ییٚلہِ گۄناہ گوٚو، آو یہِ واپس، کوٚر أمۍ توبہٕ، توبہٕ گوٚو واپس یُن۔ وَنَزَعَ، بیٚیہِ ترٛووُن یہِ گۄناہ، واستغفر، بیٚیہِ مٔنٛجِن معٲفی، بیٚیہِ مٔنٛجِن، زبٲنۍ تہِ مٔنٛجِن معٲفی، عملی طور دوٚپُن آیندٕ کرٕ نہٕ گۄناہ، عملی طور آو باز، صقل قلبہ، أمۍ سُنٛد دِل چھُ صاف کران، چھلان ذاتِ پاکِ حضرتِ اللہ۔ توبہٕ سۭتۍ چھُ دِل چھلان۔ أسۍ چھِ دِل چھلنہِ آمٕتۍ، چھِنا آمٕتۍ؟ دِل چھلنہِ چھِنا آمٕتۍ؟ اَسہِ ما کینٛہہ لالٕچ؟ نہ، لالٕچ چھَنہٕ کینٛہہ۔ البتہ اکھ لالٕچ، از گژھِ سون دِل صاف و پاک کرُن ذاتِ پاکِ حضرتِ اللہ جل جلالہ جل۔ أمۍ مٔنٛج معٲفی۔ اگر کٲشُر چھُ، کٲشِر پٲٹھۍ مٔنٛجِن، عربی پٲٹھی گٔیاو بہتر۔ اگر نہٕ عربی چھُنہٕ پوٚرمُت، تیٚلہِ کٔرِن پننہِ زبٲنہِ منٛز رب العالمین سٕنٛدِ دربارٕ معٲفی منٛگنہٕ خٲطرٕ الفاظ پیش۔ دَپُس، کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ چھُ کٲشِر پٲٹھۍ ووٚنمُت مولوی انور رحمت۔ دوٚپُن، کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی، زِ غفلت گوس بیدار، ژٕ بخشُم یا الہی، زِ غفلت گوس بیدار، ژٕ بخشُم یا الہی۔ کیٛازِ؟ ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام۔ ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ یوتا مگر یہِ جُدا در دِل گٔیم یِم، ژےٚ چھُے معلوٗم کم چھِم۔ اَڑٮ۪ن مول، اَڑٮ۪ن موج، اَڑٮ۪ن بوے، اَڑٮ۪ن اولاد، یِمن ؤرین اندر یِم اَسہِ نِش گٔے جُدا۔ جُدا در دِل گٔیم یِم، ژےٚ چھُے معلوٗم کم چھِم۔ برحمت پانہٕ دِکھ تار، مےٚ بخشُم یا الہی۔ برحمت پانہٕ دِکھ تار، مےٚ بخشُم یا الہی۔ ژےٚ تہٕ مےٚ وننہٕ یِوان، اگر ہسا توبہٕ کوٚرُتھ، اگر ہسا باز آکھ، ہرگاہ معٲفی مٔنٛجِتھ رب العالمین سٕنٛدِ دربار، دِلٕے یوت کری نہٕ صاف، استغفار گوٚو معٲفی منٛگٕنۍ۔ گوٚبرۍ میٲنۍ، تھٲیزیو یاد، استغفارس چھُ تیوٗتاہ فٲیدٕ، اللہ تعالیٰ چھُ بہتر زانان۔ واریاہ وق لگہِ اگر بہٕ ونہٕ۔ استغفار گوٚو معٲفی منٛگٕنۍ زبٲنۍ بار بار، استغفر اللہ، استغفر اللہ، استغفر اللہ، رب اغفر لی وتب علی انک انت التواب الرحیم۔ استغفر الله تعالى ربي من كل ذنب وأتوب إليه۔ امہِ سۭتۍ کیٛاہ دی پروردگار؟ دِلٕے یوت کرِ نہٕ صاف۔ ییٚلہِ امام احمد بن حنبل رحمت اللہ علیہ، ییٚلہِ امام احمد بن حنبل رحمت اللہ علیہ یلہٕ آو ترٛاونہٕ جیلہٕ منٛز، ییٚمہِ سفرٕ پٮ۪ٹھ تُہُنٛد خطیٖب آو، اللہ تعالیٰ کٔرنَس رٲچھ تۄہہِ سان، تُہنٛدٮ۪ن اولادن سان، یِم اتھ سفرس منٛز وُنہِ چھِ، واتنٲونکھ پننِس عیالس تام پروردگار، واتنٲونکھ پننہِ فیملی تام پروردگار۔ دِیِن یتھ سٲرسٕے جماعتس یِتھیو سفرو نِش نجات۔ کٔرِن وۄنۍ کٔشیٖرِ ہٕنٛدِس نارس تہِ گُلزار، عالمِ اسلام کِس نارس گُلزار۔ یِم از فلسطینس منٛز حالات، دِیِن از تِمن مُسلمانن تہِ یِمو حالاتو نِش نجات۔ یِتھ پٲٹھۍ کٔشیٖرِ گوکھ مہربان، دۄیہِ وٕہٕرۍ بعد کوٚر ماہِ رمضانس اندر شب، ماہِ رمضانس اندر اجتماعات، گژھکھ نہٕ از فلسطینس تہِ مہربان۔ دِ تِمن تہِ غٲرن ہٕنٛدۍ تسلط تل آزٲدی۔ کرُن بیت المقدس آزاد، کرُن مسجد اقصی آزاد۔ ہاو سکوٗنُک تہٕ امنُک بہار مسجد اقصی کٮ۪ن مُسلمانن تہِ۔ آمین یا رب العالمین۔ گوٚبرو، ییٚلہِ سُہ جیلہٕ منٛز کوٚرُکھ آزاد، کُس؟ امام احمد ابن، یِمو میانیو گوٚبرو پوٚرمُت آسہِ، تِمن ونہٕ بہٕ۔ علی بن مدینی، سٲری پٔرِو رحمت اللہ۔ علی بن مدینی گوٚو امام بخاری سُنٛد وۄستاد۔ امام بخاری سٕنٛدِس وۄستادس چھُ أکِس ناو علی بن مدینی، سٲری پٔرِو رحمت اللہ۔ سُہ چھُ ونان، یتھ اُمتس چھُ دۄن اہم موقعن پٮ۪ٹھ دۄن اہم شخصیاتن ہُنٛد احسان۔ کٔژن ہُنٛد؟ دۄن ہُنٛد احسان۔ گۄڈٕنیُک چھُ ابو بکر صدیق رضی اللہ تعالیٰ۔ ییٚلہِ ارتداد گوٚو، ارتداد، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو کوٚر انتقال، امہِ پتہٕ گٔے واریاہ لوٗکھ مرتد۔ کیٛاہ گٔے؟ مرتد۔ بیٚیہِ بنے مانعین زکوٰۃ، یعنی زکوٰۃ دِتُکھ نہٕ۔ امہِ ساتہٕ ہٲو استقامت کٔمۍ؟ ابا بکر صدیق رضی اللہ تعالیٰ۔ تۄہہِ چھو پتہ، وقت چھُنہٕ اجازت دِوان، مختصر کرٕ بہٕ۔ ابا بکر صدیقس ونیاو فاروق اعظمن رضی اللہ تعالیٰ، ییٚلہِ تِمو اعلان کوٚر، لأقاتلن، بہٕ کرٕ لڑٲے تِمن سۭتۍ، من فرق بین الصلاة والزکاة، یِم نمازِ تہٕ زکاتس کرن فرق، دپن، أسۍ پرو نمازٕے یوت، زکات دِمو نہٕ کینٛہہ۔ ابا بکر صدیقن دوٚپُکھ، بہٕ کرہو لڑٲے، اگر نکیل ٲسوٕ دِوان، گُدہوم ٲسوٕ دِوان اوٗنٹ پنُن زکات دِنہٕ وِزِ، اگر گُدہوم رُکووُ، نکیل رُکووُ، بہٕ کرہو لڑٲے۔ فاروق اعظمن ونیاو رضی اللہ تعالیٰ عنہ، لُکھ چھِ مرتد گژھان، ہتہٕ حض متہٕ کٔرتو ہارڈ کور پنُن پان پیش، متہٕ کٔرتو متشدد پنُن پان پیش، متہٕ کٔرتو متشدد پنُن پان پیش۔ فاروق اعظمن ونیاو رضی اللہ تعالیٰ۔ ابا بکر صدیقن یُس جواب دیُت، سُہ تھٲیزیو یاد گوٚبرۍ میٲنۍ۔ فرمونس، أینقص الدین وأنا حی؟ دیٖنس یی کرنہٕ نۄقُص، زندٕ آسہِ ابا بکر صدیق۔ لُکھ پرن نمازٕے یوت، زکات دِن نہٕ، یہِ کریا برداشت ابا بکر صدیق؟ از کۭتیاہ چھِ زکات دِوان؟ اگر ابا بکر صدیق آسہِ، نوٗر باغس سۭتۍ تہِ گژھِ ہا لڑٲے، گژھِ ہا نا؟ شۄنٛگٕلۍ پوٗرِس سۭتۍ تہِ گژھِ ہا لڑٲے، اسلام آبادس سۭتۍ تہِ گژھِ ہا لڑٲے، گاندربلس سۭتۍ تہِ گژھِ ہا لڑٲے، بارہمولہس سۭتۍ تہِ گژھِ ہا لڑٲے، سارنٕے ضلعن سۭتۍ گژھِ ہا لڑٲے۔ کیازِ؟ أسۍ چھِنہٕ زکات برابر دِوان۔ دِوان چھا؟ اگر بہٕ ونہٕ اتھ تُلِو تھوٚد، کٔمۍ دیُت برابر؟ الا ماشاء اللہ، اللہ تعالیٰ چھُ بہتر۔ مگر امہِ ساتہٕ ہٲو استقامت کٔمۍ؟ ابا بکر صدیق۔ دوٚیِم کروشل وقت آو، ییٚمہِ ساتہٕ فتنہٕ ووٚتھ، فتنہ خلق قرآن۔ قرآن چھُ مخلوق، قرآن چھُنہٕ رۄب سُنٛد کلام۔ امہِ ساتہٕ اوس مامون الرشید بادشاہ، أمۍ کوٚر ظُلم، ساروٕے عالمو دیُت لیکھِتھ، دوٚپُکھ قرآن چھُ مخلوق، قرآن چھُنہٕ خالق سُنٛد کلام۔ استقامت ہٲو کٔمۍ؟ امام احمد ابن حنبل رحمت اللہ علیہن۔ دپان تیٖتۍ کوڑٕ آیہِ مےٚ دِنہٕ جیلس منٛز، اگر تِم ۂستِس دیٖہن تِم کوڑٕ، سُہ تہِ مرِ ہے۔ مگر مےٚ دِژ استقامت پروردگارن۔ یہِ کوڑٕ دِنہٕ وول اوس مےٚ کوٗشِش کران، امام احمد ابن حنبل گوٚژھ گژھُن برہنا، أمِس گوٚژھ تہہ بنٛد پننہِ پانہٕ پٮ۪ٹھ تھوٚد وۄتھُن، یہِ گوٚژھ گژھُن ننگا۔ کیٛاہ گوٚژھ گژھُن؟ ننگا، برہنا۔ مےٚ کٔرۍ اَتھٕ تھوٚد پیش پروردگار، مےٚ دوٚپمَس، مےٚ چھُے مرُن برداش، مےٚ چھے زیادتی برداش، مگر مےٚ چھے نہٕ بے حیٲیی قبوٗل۔ میٲنِس تہہ بنٛدس کٔرۍ زِ پنٕنۍ رٲچھ۔ کوڑٕ دِنہٕ وول چھُ کوڑٕ دِوان، مگر میٲنِس تہہ بنٛدس چھُ محفوٗظ تھاوان پروردگار۔ وۄنۍ گوٚو آزاد، کٔرِن از سارنٕے آزاد۔ یِم جیلن اندر تِمن کٔرِن آزاد۔ آمین یا رب العالمین۔ دپان وۄنۍ چھُس بہٕ پکان، مےٚ چھُ أکِس علاقس گژھُن، اتہِ زانہِ نہٕ مےٚ کٕہٕنۍ، تیٚلہِ ٲسۍ نہٕ یِم کیمرہ ویمرہ کینٛہہ، ییٚمہِ سۭتۍ چھِ زانان۔ کُنہِ ساتہٕ ما آسہِ ریاکٲری تہِ گژھان، رۄب دِیِن تمہِ نِش نجات۔ اوے چھُس بہٕ ونان کمٕے گژھِ آسٕنۍ۔ اکھ زٕ گٔیاے ٹھیٖک، یِم پانٛژھ شےٚ شےٚ چھِ آسان، یہِ چھُنہٕ ٹھیٖک گژھان۔ لۄکٕٹۍ بچہِ وۄنۍ میٖڈیاہس سۭتۍ کران، موبایل اوٚنُکھ، سٹینڈ اوٚنُکھ تہٕ بنے میٖڈیا پٔرسن۔ نہ، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ گوٚبرو، تُہۍ بِہِو درسن منٛز، گوٚبرو، تُہۍ پٔرِو، تۄہہِ چھُنہٕ میٖڈیا پٔرسن بننٕچ ضروٗرت، تۄہہِ چھُنہٕ میٖڈیا پٔرسن بننٕچ ضروٗرت کینٛہہ۔ امہِ سۭتۍ چھِ ریاکٲری گژھان، مولویس ما گژھِ تکبر، خطیبس ما گژھِ تکبر۔ اگر اکھا آسہِ ہے، ٹھیٖک گٔیاو، مگر یُس یہِ زیادتی کرنہٕ چھِ یِوان، یہِ چھُنہٕ زیبا تہٕ شایع، چھُنہٕ زیبا تہٕ شایع کینٛہہ۔ امام احمد ابن حنبلس اوس نہٕ زانان کٕہٕنۍ۔ دپان، بہٕ چھُس سفرس اندر تہٕ ووتُس مسجد اندر۔ مسجد منٛز پٔرٕکھ نماز، خۄفتن نماز۔ مےٚ چھُنہٕ کٕہٕنۍ زانان۔ مےٚ دوٚپ، بہٕ بیٚہمہٕ وۄنۍ مسجد منٛزٕے۔ کتہِ بیٚہمہٕ؟ اَتہِ اوس مُتولی، أمۍ دوٚپ، "ہے، وۄتھ سا، ہے، نیر سا۔" مےٚ دوٚپمَس، "ہے، مےٚ نہ سا چھُ کُنے ڈیرٕ، بہٕ بیٚہمہٕ مسجدِ منٛزٕے۔" أمۍ دوٚپ، "ییٚتہِ چھُنہٕ اجازت کینٛہہ۔" مےٚ دوٚپمَس، "مسجد نٮ۪برٕ کَنہِ بیٚہمہٕ؟" دوٚپنَس، "مسجد صحنَس منٛز تہِ چھُنہٕ اجازت کینٛہہ۔" کوٚڑہَس بہٕ مسجدِ منٛز، بٲرِش لٲجِن۔ بہٕ چھُس بٲرشہِ منٛز پَکان، سردی گٔے محسوٗس۔ مےٚ وُچھ کاندُر اوٹ مانٛڈان۔ أمِس کاندرِس پیٚیہِ مےٚ کُن نظر۔ دوٚپُن، "ہے مُسافِرا، اَژ سا۔ وَلہٕ سا کر وُشنیر۔" أمۍ تھوٚوُس بہٕ توٚنٛدرَس نزدیٖک۔ بیٚیہِ دِتۍ تٔمۍ پَلو، پَلو بدلٲے مےٚ۔ مےٚ گوٚو وُشنیر۔ یہِ کاندُر وُچھ مےٚ اوٹ مانٛڈان۔ اوٹ مانٛڈان، یہِ پَران استغفر اللہ۔ کیٛاہ پَران؟ ٲٹِس دِوان پھیُر، استغفر اللہ، استغفر اللہ۔ یہِ استغفار کران۔ مےٚ پرٛژھُس، مےٚ دوٚپمَس، استغفارن دیُت یا فٲیدٕ؟ دوٚپُن، کیٛاہ چھِ یِم وَنان؟ یہِ موٚنٛگمَس تہِ سوٗزُم پروردگارن۔ استغفار سۭتۍ یہِ کینٛژھا ژٕ منٛگکھ تہِ کری عطا ذاتِ پاکہِ حضرت اللہ۔ دوٚپنَس، کینٛہہ ما چھُے پَرٕ؟ دوٚپنَس، آ، اکھ دعا چھُم نہٕ وُنہِ قبوٗل گوٚمُت۔ مےٚ بوٗزمُت اکھ بوٚڑ امام چھُ امام احمد ابن حنبل رحمت اللہ۔ مےٚ اوس دعا کوٚرمُت واریاہ برونٛٹھ پروردگارس، پروردگارا، مےٚ کرنٲوزِ ملاقات با امام احمد ابن حنبل رحمت اللہ۔ مگر وُنہِ گوٚم نہٕ سُہ دعا قبوٗل، سُہ دعا گوٚم نہٕ قبوٗل۔ امام صٲب چھُ دپان، سُہ دعا تہِ چھُے قبوٗل کوٚرمُت ذاتِ ذوالجلال حضرت اللہ۔ بہٕ اوٚنُتھ ژےٚ نزدیٖک وٕنکیٚنس رُدس منٛز پروردگارن، بٕے گوس امام احمد ابن حنبل رحمت اللہ۔ رب دپان، ہتا معافی منگتا، ہتا استغفار کرتا، نور باغ کے مسلمانا، شنگل پور کے مسلمانا، بہٕ کیٛاہ دِمے؟ اللہ اکبر، اللہ اکبر۔ گوٚبرۍ میٲنۍ تھاوٕنۍ یاد۔ چھے پتہ کیٛاہ دِمے؟ فقلت استغفروا ربکم انہ کان غفارا۔ رب چھُے دپان، میانہِ دربار کر استغفار، ژٕ لبہن سٮ۪ٹھاہ بوٚڑ مغفرت کرن وول پروردگار۔ دِمے کیٛاہ؟ یرسل السماء علیکم مدرارا، خشک سٲلی نِش دی نجات پروردگار، رٕژ بٲرِش کری نٲزِل، نفع بخش بٲرِش برسایی پروردگار۔ استغفار سۭتۍ چھُ خشک سٲلی گژھان دوٗر۔ نمبر 1، ویمددکم باموال وبنین، دوٚیِم انعام دِمے، مالس منٛز کری برکت پروردگار۔ مالس منٛز کری استغفار کرنہٕ سۭتۍ برکت ذاتِ ذوالجلال حضرت اللہ۔ ترٛیٚیِم چیٖز دِمے، اگر بے اولاد آسٮ۪کھ، اولاد سوزی پروردگار۔ بے اولادن چھُ نسخہٕ، بار بار ٲسۍزیو استغفار کران در دربارِ حضرت اللہ۔ کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز۔ ژوٗرِم تہِ بوٗزِو، وَيَجْعَلْ لَكُمْ جَنَّاتٍ وَيَجْعَلْ لَكُمْ أَنْهَارًا۔ ییٚلہِ استغفار کرکھ، توبہٕ کرکھ میانہِ دربار، باغ تہِ سوزی پروردگار، باغہٕ خٲطرٕ سوزی نہرٕ تہِ پروردگار، آب تہِ تھایی جٲری پروردگار، فصلس تہِ کری برکت پروردگار، مالس تہِ کری برکت پروردگار، اولادن تہِ کری برکت ذاتِ ذوالجلال حضرت اللہ۔ یِہوٚے چھُ شبُک مقصد۔ أسۍ سٲری آسو توبہٕ کران، أسۍ سٲری آسو معٲفی منٛگان در دربارِ حضرت اللہ۔ اَمے خٲطرٕ چھِ أسۍ یور آمٕتۍ۔ مگر مےٚ چھُ تۄہہِ نِش گُزٲرِش، اَسہِ ہسا چھِ یِہوٚے توبہٕ ہیٚچھناونہٕ خٲطرٕ، یِہوٚے استغفار کرناونہٕ خٲطرٕ مدرسہٕ کھوٗلمُت پننِس غریٖب گامس منٛز۔ تتھ مدرسس چھُ مےٚ آز یِمن گُزٲرِش کٔرمٕژ، آز ہٮ۪مو یِمن پننٮ۪ن گوٚبرن تہٕ پننٮ۪ن آسوٗدٕ حالن امہِ مدرسہٕ خٲطرٕ تھوڑا معاونت۔ کٔرِوا؟ کٔرِوا؟ مگر یِتھ پٲٹھۍ انہِ نہٕ کینٛہہ، 10 رۄپیہِ، 1000 رۄپیہِ، 10,000 10,000، 5,000۔ مُسلمان یِن برونٛہہ کُن، لیکھناین پنُن ناو۔ آز چھُ مولوی صٲبس گرٕ نہٕ، اللہ تعالیٰ بچٲیِن تمہِ نِش۔ مدرسس چھُ تھوڑا مدد کرُن۔ أسۍ چھِ تھوڑا نرِ مٔزوٗرٕے، زیادٕ چھِنہٕ أسۍ آسوٗدٕ حال کینٛہہ۔ اللہ تعالیٰ کرِ اَسہِ تہِ برکت، تۄہہِ تہِ کرِوٕ برکت۔ اَمہِ مدرسہٕ خٲطرٕ چھُ مُکمل معاونت کرٕنۍ۔ بہٕ وٕچھِ آز کوٗتاہ لول بٔرِو تُہۍ اَتھ مدرسس، ییٚتہِ بچہِ یِن تیار کرنہٕ، بچی یِن تیار کرنہٕ۔ کمہِ خٲطرٕ؟ اسلام خٲطرٕ، دعوت خٲطرٕ، تبلیغ خٲطرٕ، توبہٕ تہٕ استغفار خٲطرٕ۔ مسلمانن یِن برونٛہہ کُن تشریف، پنُن ناو لیکھناون اور بیٚیہِ کرن صفن اندر تہِ چندٕ جمع۔ یِم سانہِ ہمشیر چھِ، ماجہِ چھِ، کورِ چھِ، تِم تہِ کرن اتھ اندر مکمل معاونت۔ انتظامیہن کُس آسہِ امہِ خٲطرٕ مکلف ٹھہرومُت، سٲری کرن مکمل معاونت۔ بہٕ کرٕ توٚتام دعا، تمہِ پتہٕ پرو نمازِ وتر انشاءاللہ۔ پرو نا؟ یِمن چھُ مہمانن مہمان نوٲزی تہِ کرٕنۍ۔ انشاءاللہ کرو مختصر، مختصر کوٚر نہٕ کینٛہہ، زیوٗٹھٕے کوٚر، مگر مختصر کرو وۄنۍ أسۍ یہِ دعا، تمہِ پتہٕ کرو انشاءاللہ العزیز نمازِ وتر ادا، تمہِ پتہٕ نیرو پننٮ۪ن پننٮ۪ن علاقن کُن۔ یِم دوٗر دراز علاقو پٮ۪ٹھ آسن آمٕتۍ، تِم تھاون تشریف، تِہنٛدِ خٲطرٕ چھُ یِمو سحری ہُنٛد انتظام تھوٚومُت۔ یِم نزدیٖک آسن، تِم کرن پننٮ۪ن گرن اندر سحری انشاءاللہ۔ رب العالمین کٔرِن سٲنۍ حاجات روا۔ رب العالمین کٔرِن أسۍ ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ پروردگار کٔرِن سانٮ۪ن کورٮ۪ن آباد، سانٮ۪ن گوٚبرن آباد، نرِ مزوٗرن کٔرِن یٲری، تاجر پیشن کٔرِن یٲری، ملٲزم پیشن کٔرِن یٲری، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت، بڑِ پایہِ کٔرِن ماہِ رمضان کِس رحمتس اُمیدوار، برکتس اُمیدوار، شفاعتس اُمیدوار، عظمتس اُمیدوار، شب قدر ہٕنٛدِس شبس اُمیدوار۔ پروردگارا، سٲنۍ شب بیدٲری قبوٗل، سون قیام اللیل قبوٗل، سٲنۍ منٛگہٕ منٛگ قبوٗل۔ پروردگارا، سون تماہن جمع، سون تماہن جمع، یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ پروردگارا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ پروردگارا، اتھ شر نِش نجات، زبٲنۍ ہٕنٛدِ شر نِش نجات، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ پروردگارا، غٲیلاتو نِش نجات، نارٕ مارٕ نِش نجات۔ پروردگارا، بے روزگارن کر رُت روزگار عطا۔ پروردگارا، بے روزگارن کر وسعت روزی عطا۔ پروردگارا، حلال روزی کر عطا۔ پروردگارا، یِم سٲنِس وننس قدر تھاون، یِہنٛدِس عزتس کر رٲچھ۔ پروردگارا، یِہنٛدِس عفتس کر رٲچھ۔ مکمل معاونت کٔرِو۔ دارالکتاب والسنہ یُس اَسہِ پننِس گامس اندر کھولنُک پروگرام، ییٚمہِ خٲطرٕ اَسہِ پنٕنۍ پِتراتن 3، 3.5 کنال زٔمیٖن کٔر وقف، یتھ اندر الحمدللہ اَسہِ الکلیۃ السلفیہ للبنین کہِ حوالہٕ آسہِ انشاءاللہ العزیز اکھ اسلٲمی کورس، ییٚتہِ پٮ۪ٹھ بچہِ اَسہِ فارغ سپدن انشاءاللہ علم شرعیہ خٲطرٕ، علوم شرعیہ خٲطرٕ انشاءاللہ۔ مےٚ چھِ پوٗرٕ وۄمید مسلمان کرن اتھ اندر مکمل معاونت، کٕہٕنۍ تہِ روزِ نہٕ پتھ۔ یِتھ پٲٹھۍ تہِ کرن معاونت، ناو تہِ لیکھناون پنُن، تِتھ پٲٹھۍ تہِ کرن معاونت۔ اللہ تعالیٰ کرِ خیر و عافیتس اندر جاے۔ والدینن ہٕنٛدِ دعایہِ شفا خٲطرٕ نذران۔ پروردگارا، یِمن والدینن کر باقی والدینن سان شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُکھ عطا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ نانۍ چھِ بیمار، تس کر شفا۔ پروردگارا، یِم بچہِ بیمار، تِمن کر شفا۔ یِم جوان بیمار، تِمن کر شفا۔ یِم زنہِ بیمار، تِمن کر شفا۔ یِم مرد بیمار، تِمن کر شفا۔ پروردگارا، کورِ مالٮ۪ن کر پردٕ پوشی۔ کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرٕ مالٮ۪ن کر پردٕ پوشی۔ پروردگارا، سانٮ۪ن کورٮ۪ن ہاو اصلُک ہدایت۔ اہن حض، دعایہِ شفا خٲطرٕ نذرانہٕ کینٛہہ سوزان۔ پروردگارا، یِہُنٛد نذرانہٕ کر پننہِ دربارٕ قبوٗل۔ پروردگارا، سانہِ کورِ کرُکھ عبدالآباد، سٲنۍ گوٚبٕرۍ کرُکھ عبدالآباد۔ پروردگارا، سانٮ۪ن کورٮ۪ن ہٕنٛز سختی کر دوٗر، سانٮ۪ن گوٚبرن ہٕنٛز سختی کر دوٗر۔ پروردگارا، یِم گُزریمٕتۍ، پروردگارا، تِمن کر مغفرت۔ پروردگارا، یِم گُزریمٕتۍ، تِمن کر مغفرت۔ پروردگارا، مومنن کر مغفرت، مومناتن کر مغفرت، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ دعایہِ مغفرت خٲطرٕ نذران، پروردگارا، یِہُنٛد نذرانہٕ کر قبوٗل۔ واریاہ مسلمانو چھُ نذرانہٕ سوٗزمُت، یُس بوٚڑ بارٕ فہرست چھُ۔ اللہ تعالیٰ چھُ علیم بذات الصدور۔ من جملہٕ کرو تمام سائلینن ہٕنٛدِ خٲطرٕ دعا۔ پروردگارا، یِمو مغفرت خٲطرٕ حکم کوٚرمُت، تِہنٛدٮ۪ن امواتن کر مغفرت، سانٮ۪ن امواتن کر مغفرت۔ یِمو اولاد صالح خٲطرٕ حکم کوٚرمُت، تِمن کر اولاد صالح عطا۔ پروردگارا، یِمو دعایہِ شفا خٲطرٕ حکم کوٚرمُت، تِہنٛدٮ۪ن بیمارن کر شفا، سانٮ۪ن بیمارن کر شفا، روحٲنی بیمارن کر شفا، جسمٲنی بیمارن کر شفا۔ پروردگارا، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ پروردگارا، سٲنۍ جٲیز حاجات کر روا۔ پروردگارا، سانٮ۪ن تقدیم و تاخیر گۄناہن کر مغفرت۔ والدینن ہٕنٛدِ خٲطرٕ دعا، پروردگارا، رُت کرُکھ عطا، خیر و برکت کرُکھ عطا، عزت و وقار کرُکھ عطا۔ پروردگارا، سارنٕے مسلمانن کر عزت و وقار عطا۔ پروردگارا، سٲری مسلمان کرُکھ پننہِ دربارٕ کامیاب۔ پروردگارا، یہِ جماعت کرُن عبدالآباد، یِمن کر عزت و وقار عطا، یِم مُسلمان یژھان چھِ اتھ منٛز ناو لیکھناوُن، تِم انن تشریف محترم ہلال صٲبس نِش، تِم کرن اتھ اندر پنُن ناو ییٚتھٮ۪نس درج۔ رۄب کرِ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ اللہ تعالیٰ کٔرِن یہِ سون ییٚتھٮ۪نس سمُن قبوٗل۔ یہِ کینٛژھا رُت منٛگُن مشرف گوٚو تہِ کٔرِن پانے عطا، یہِ رُت موٚنگ تہِ کٔرِن پننہِ دربارٕ قبوٗل۔ پروردگارا، اسہِ کر امیُک نعم البدل دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ سارنٕے ہٕنٛدۍ جٲیز حاجات کر روا، ماجن کورٮ۪ن ہٕنٛدۍ ٲوِل تہٕ زٲوِل مسلہٕ کر حل۔ پروردگارا، یِم کورِ بالغ سپٕزمٕژ نیک جورٕ کرُکھ عطا، یِم بانِکا ڈٮ۪کہٕ پورٮ۪ر کرُکھ عطا، یِم گوٚبرۍ وٕنکٮ۪نس چھِ بالغ سپٕدمٕتۍ، یِمن تہِ کر نیک جورٕ عطا۔ پروردگارا، یِمن تہِ کر نیک جورٕ عطا۔ پروردگارا، مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ 2000 رۄپیہِ۔ پروردگارا، خیر و برکت کرُکھ عطا، خیر و عافیت کرُکھ عطا، کامیٲبی تہٕ کامرٲنی کرُکھ عطا۔ پروردگارا، یہِ سورُے علاقہٕ کرُن عبدالآباد۔ پروردگارا، یہِ جماعت کرُن آباد۔ پروردگارا، مےٚ تہٕ حاضریٖنن کر آبٲدی عطا۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ مسلہٕ کر حل۔ پروردگارا، سانہِ وِرگن ژِنایہِ دِ تار۔ پروردگارا، مشتاق احمد خان صٲب پنٕنۍ برادر مکرم 5000 رۄپیہِ لیکھناوان۔ پروردگارا، أمۍ سُنٛد نذرانہٕ کر قبوٗل۔ 50، الحمدللہ۔ پروردگارا، أمۍ سُنٛد نذرانہٕ کر قبوٗل۔ پروردگارا، دیٖن دُنیا کرُس آباد۔ پروردگارا، خیر و عافیتس اندر کرُس جاے۔ پروردگارا، جٲیز تجارتس کرُس برکت۔ پروردگارا، ییٚتہِ یِم لرِ بوٚدوٗر یِمن کر برکت۔ پروردگارا، زمیٖندارن کر برکت، نانگارن کر برکت، حاضریٖنن کر برکت، غایبیٖنن کر برکت۔ والدینن ہٕنٛدِ خٲطرٕ دعا یِمے 50۔ دعا کیٛاہ؟ والدینن دعائے مغفرت۔ پروردگارا، والدین چھِ گُزریمٕتۍ، میٲنِس برادر مکرمس قبر کرُکھ پرنور، لحد کرُکھ پرنور، دیٖدار بمشرف کرُکھ، حوض کوثرٕچ تریش کرُکھ نصیب سانٮ۪ن والدینن سان، تُہنٛدٮ۪ن والدینن سان، عالم کٮ۪ن والدینن سان۔ پروردگارا، یِمن والدین گُزریمٕتۍ تِمن کر مغفرت، یِمن زندٕ آسہِ دِ تِہنٛز خدمت انجام دِنُک توفیق۔ پروردگارا، سانہِ چشمہٕ شہلاو سانٮ۪ن اولادن ہٕنٛدۍ ذٔریعہٕ۔ پروردگارا، سانٮ۪ن گوٚبرن کر ہدایت، سانٮ۪ن کورٮ۪ن کر ہدایت، مےٚ تہٕ حاضریٖنن کر ہدایت۔ پروردگارا، استقامت تھاو فی الدین۔ پروردگارا، استقامت فی الدین کر عطا۔ پروردگارا، استقامت فی الدین کر عطا۔ پروردگارا، اسہِ یِم وٕنکٮ۪س حاجت چھِ تِم کر روا۔ پروردگارا، سٲنۍ حاجات کر روا۔ سکرات الموت کر سہل تہٕ آسان، پٔتِم گھڑی کر سہل تہٕ آسان۔ پروردگارا، پٔتِم لمحات کر سہل تہٕ آسان۔ پروردگارا، پننہِ کۄٹھہِ تھاو۔ پروردگارا، پننہِ گاشہِ تھاو۔ پروردگارا، کٲنٛسہِ مہٕ تھاو پانس بغٲر محتاج۔ پروردگارا، اسہِ سارنٕے کر دُنیاہس اندر تہِ عزت۔ واریاہ صاحب چھِ 2000 تِم یِن یوٚتَتھ تشریٖف۔ ہاں؟ 2000 چھِ لیکھناوان أڑۍ۔ أڑۍ چھِ لیکھناوان 2000، 4000، تِم تہِ اَنن برونٛہہ کُن تشریٖف، مہراج صٲب وغیرہ۔ پروردگارا، یِمن سارنٕے ہُنٛد نذرانہٕ کر قبوٗل۔ پروردگارا، یِہُنٛد دیُن کر قبوٗل۔ اَمیُک نعم البدل کرُکھ دُنیاہس اندر تہِ عطا، آخرتس تہِ عطا۔ پروردگارا، یِمن نہٕ وٕنکٮ۪س طاقت، تِم بناوُکھ طاقتور۔ پروردگارا، اَسہِ دِ مسجد آباد کرنُک توفیق، اَسہِ دِ مدرسہ آباد کرنُک توفیق، اَسہِ دِ دیٖن چٮ۪ن وَتن منٛز خرچاونُک توفیق۔ پروردگارا، یہِ سورُے علاقہٕ چھُ زمیٖندارانہ فصلس اندر پنُن پان پیش کران۔ پروردگارا، یِہنٛدٮ۪ن فصلن کر برکت، یِہنٛزِ سبزی کر برکت۔ پروردگارا، یِم چھِ نرِ مٔزوٗر، یِمن کر یٲری۔ پروردگارا، تٲجر پیشن کر یٲری، مُلٲزِم پیشن کر یٲری، عیال بارن کر یٲری۔ دعایہِ مغفرت خٲطرٕ پروردگارا، یِہنٛدٮ۪ن امواتن کر مغفرت، سانٮ۪ن امواتن کر مغفرت۔ جان محمد ڈار 5000۔ جان محمد ڈار 5000 رۄپیہِ، پروردگارا، یِہُنٛد نذرانہٕ کر قبوٗل۔ معراج الدین رٲتھٕر 2000۔ معراج الدین رٲتھٕر 2000 رۄپیہِ، پروردگارا، یِہُنٛد نذرانہٕ کر قبوٗل۔ پروردگارا، اَمیُک خیر کرُکھ عطا، اَمیُک فیض کرُکھ عطا، اَمیُک کرم کرُکھ عطا۔ سارنٕے 100، 1000، 2000، 5000، 50000، لچھ دِنہٕ والٮ۪ن کر قبوٗل۔ پروردگارا، مےٚ تہٕ حاضریٖنن کر قبوٗلیت عطا۔ پروردگارا، اَسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ 1000 رۄپیہِ الطاف۔ الطاف صٲب 1000 رۄپیہِ، پروردگارا، یِہُنٛد نذرانہٕ کر قبوٗل۔ پروردگارا، اَمیُک نعم البدل کرُکھ عطا۔ پروردگارا، یِم دوٗر دراز علاقو پٮ۪ٹھ آمٕتۍ، ہمساے آمٕتۍ، پروردگارا، سٲنۍ شبِ بیدٲری کر قبوٗل، سٲنۍ منٛگ منٛگ کر قبوٗل، سون قیام کر قبوٗل، سون رکوع کر قبوٗل، سون سجوٗد کر قبوٗل۔ مستوراتن اندر تہِ چھُ واریاہ چندٕ گوٚمُت، الحمدللہ۔ پروردگارا، تِہُنٛد یہِ نذرانہٕ تہِ کر قبوٗل، تِہنٛدۍ مسائل تہِ کر حل، تِہنٛدۍ حاجات تہِ کر روا، سٲنۍ حاجات تہِ کر روا، سانٮ۪ن احباب و اقاربن کر کامیٲبی عطا، سانٮ۪ن یارن دوستن کر کامیٲبی عطا، مےٚ تہٕ حاضریٖنن کر کامیٲبی عطا۔ پروردگارا، یہِ سٲرٕے جماعت کرُن عبدالآباد، یہِ سورُے علاقہٕ کرُن عبدالآباد۔ پروردگارا، اَسہِ دِ آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات، اَسہِ دِ ظُلمہٕ نِش نجات، اَسہِ کر سکوٗن عطا، اَسہِ کر امن عطا، اَسہِ کر کامیٲبی عطا، اَسہِ کر کامرٲنی عطا۔ پروردگارا، اَسہِ لیکھ تِمن اندر یِہنٛز شبِ بیدٲری قبوٗل، یِہُنٛد ماہِ رمضان قبوٗل، یِہُنٛد قیام اللیل قبوٗل، یِہُنٛد دعا قبوٗل، یِہنٛز گردن آزاد از نارِ جہنم۔ جاوید احمد میر صٲب 2000، پروردگارا، یِہُنٛد نذرانہٕ کر قبوٗل۔ پروردگارا، یِہُنٛد نذر 20000، الحمدللہ۔ پروردگارا، یِہُنٛد نذرانہٕ کر قبوٗل۔ پروردگارا، دیٖن و دُنیا کرُکھ آباد۔ پروردگارا، خیر و عافیت کرُکھ عطا۔ پروردگارا، عیالس کرُکھ یٲری۔ پروردگارا، زیننس کرُکھ برکت، میننس کرُکھ برکت۔ یِمن سارنٕے مُسلمانن سان، نرِ مٔزوٗرن سان۔ پروردگارا، یِم گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، رُت روزگار کرُکھ عطا۔ پروردگارا، یہِ سورُے علاقہٕ۔ علاقہٕ کرُن عبداللہ آباد، یہِ سٲرٕے جماعت کرُن عبداللہ آباد۔ پروردگارا، یتھ جماعتس کر سکوٗن عطا۔ مستوراتو تہِ ہدیہ سوٗزمُت، پروردگارا، یِہُنٛد ہدیہ کر قبول۔ پروردگارا، یِہِنٛدۍ حاجات کر روا، یِہِنٛدۍ مسلہٕ کر حل۔ پروردگارا، یِمو 1000 سوٗز، یِمو 500 سوٗز، 10,000 سوٗز۔ دعائے مغفرت 1000 بلال احمد، مہراج دین 2000 دعائے خیر خٲطرٕ۔ بلال احمد 1000 رۄپیہِ دعائے خیر خٲطرٕ، پروردگارا، دعائے شفا خٲطرٕ، یِہنٛدٮ۪ن بیمارن کر شفا، سانٮ۪ن بیمارن کر شفا، ہسپتال کٮ۪ن بیمارن کر شفا۔ پروردگارا، منٛگ کر قبول، پروردگارا، دعا کر قبول، پروردگارا، بولُن کر قبول، بوزُن کر قبول، پروردگارا، یور یُن تھاو قبول، پروردگارا، ریاکٲری نِش نجات، پروردگارا، ریاکٲری نِش نجات، پروردگارا، سٲنِس وننس منٛز کر اخلاص عطا، بوزنس منٛز کر اخلاص عطا۔ پروردگارا، ییٚتہِ نیرنہٕ برونٛٹھٕے کر سٲنۍ حاجات روا، سٲنۍ مسلہٕ کر حل۔ پروردگارا، سانہِ وِرگٔمژِ نایہِ دِ تار۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ جٲیز حاجات کر روا۔ پروردگارا، سانٮ۪ن مسٲیلن کر اندٕ بر۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. بہٕ چھُس انتہٲیی دِلچو امے گہرٲیو سۭتۍ پننٮ۪ن تمام مسلمانن ہُنٛد مشکور ممنون۔ اعجاز احمد، اعجاز احمد ریشی، اولاد کے لیے دعا 10,000 رۄپیہِ دِوان۔ پروردگار، اولاد صالح کرُس عطا، اولاد صالح کرُس عطا، اولاد صالح کرُس عطا، تمام بے اولادن سان۔ پروردگار، أمِس اَن یہِ طمع جمع، سون طمع اَن جمع۔ بہٕ چھُس تمام 10,000، 1000، 20,000، 50,000۔ اعجاز صٲبُن حجہِ خٲطرٕ تیٖر ووٚنمُت سجیٖنَس۔ یِمو چھِ حجہِ خٲطرٕ تہِ ایپلاے کوٚرمُت، پروردگار، یہِ کرناوُن زیارت بیت اللہ، یہِ جماعت کرناوُن زیارت بیت اللہ، اسہِ کرناو کعبۃ اللہُک دیٖدار، مسجد نبویُک دیٖدار، مسجد اقصیُک دیٖدار، مسجد اقصیٰ کرُن غٲرن ہُنٛد تسلط تل آزاد، تتہِ کٮ۪ن مسلمانن کر پنٕنۍ حفاظت، کٔشیٖرِ ہٕنٛدٮ۪ن مسلمانن کر پنٕنۍ حفاظت، عالم اسلام کٮ۪ن مسلمانن کر پنٕنۍ حفاظت، یور یِنہٕ والٮ۪ن کر پنٕنۍ حفاظت، سارنٕے مسلمانن کر کامیٲبی عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.